باتھ روٗمس منٛز ژاکھ تہٕ نعوذ باللہ من ذالک گۄناہ چھُکھ کران۔ ہتا ژٕ زن موٗدُکھ أتی، ژےٚ کۄس گارنٹی چھے ژٕ روزکھ باتھ روٗم نٮ۪بر زِندٕ؟ ژٕ کیٛاہ کران کران وۄتھکھ قیامتُک دۄہ؟ یِتھ پٲٹھۍ نبی لولاکو فرموو، یُس اتھٕ سۭتۍ شہوت بُجایہِ، یِتھ پٲٹھۍ حاملہ گاو چھِ آسان، ییٚمِس گایہِ یٔڈ منٛز ووٚژھ آسہِ یا مؤنث آسہِ، تٔمِس چھِ آسان نٮ۪بر درٛامٕژ یٔڈ۔ نبی فرماوان، یُس اتھٕ سۭتۍ شہوت بُجایہِ، سُہ تہِ وۄتھِ قبرِ منٛز یِتھے پٲٹھۍ، تٔمۍ سٕنٛدِس اتھس زن آسہِ حمل۔ کر جوانا استغفر اللہ۔ اوترٕ آو جوان اکھ مےٚ نِش، تقریباً آسہِ 20 وُہُر، بڑٕ مویوٗس وُچھُم، بڑٕ غمگیٖن وُچھُم۔ مےٚ دوٚپمَس، ووٚنمَے حض زُو وَنہٕ کیٛاہ، بہٕ اوسُس بسترس منٛز بِہِتھ، بٮ۪مار اوسُس۔ دوٚپُن، ہتہٕ حض شہوتُک غلبہٕ چھُ گژھان، ہوش نہ حض روزان۔ مےٚ دوٚپُس، پوٚز چھُ، اَمہِ ساتہٕ چھُنہٕ مولویَس تہِ روزان پانَس تام کِہیٖنۍ، بہٕ چھُس مولوی، بہٕ ما چھُس ممبرس کھسان، بہٕ ما چھُس محرابس کھسان۔ اَمہِ ساتہٕ چھُنہٕ ڈاکٹرس روزان یادٕے، بہٕ ما قومُک خدمت گار۔ اَمہِ ساتہٕ چھُنہٕ لیکچرارس روزان یادٕے، بہٕ ما ییٚمہِ قومُک معمار۔ ییٚمہِ ساتہٕ عقلٕے گٔیَس معیوٗب، عقلہِ پٮ۪ٹھ گوٚس غلبہٕ اَمہِ شہوتُک۔ دوٚپُن، بہٕ کیٛاہ حض کرٕ وۄنۍ؟ مےٚ دوٚپمَس، ترٛےٚ چیٖز۔ کٔژ؟ مگر ییٚتٮ۪ن ہٮ۪کہٕ نہٕ ؤنِتھ کینٛہہ۔ پتہٕ سمکھیوم اوترٕ، مےٚ دوٚپُس، کیٛاہ؟ دوٚپُن، نار چھُس کڑان از رٔٹِتھ۔ ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا ومولانا محمدا عبده ورسوله، صلى الله تعالى عليه وعلى آله وصحبه وبارك وسلم تسليما كثيرا كثيرا. أما بعد، أبي أيوب الأنصاري رضي الله تعالى عنه قال: جاء رجل إلى النبي صلى الله عليه وسلم فقال: عظني وأوجز. فقال: إذا كنت في صلاتك فصل صلاة مودع، فصل صلاة مودع ولا تكلم بكلام تعتذر منه غدا، وأجمع الإياس مما في أيدي الناس. رواه كثير من المحدثين بأسانيدهم، عطر الله مراقدهم. صدق الله العلي العظيم وصدق رسوله النبي الكريم الأمين، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. اللهم سيدنا محمد وعلى آله وأصحاب سيدنا محمد. اللهم صل على الصلاة والسلام عليك يا رسول الله، الصلاة والسلام عليك يا حبيب الله، الصلاة عليك يا نورا من نور وعلى آلك وأصحابك يا رحمة، يا شفيع المذنبين، يا شفيع المذنبين، يا شفيع۔ داغ سینس ژلٮ۪م نظر کٔرتو، باغ تھوٚدمُت پھۄلٮ۪م نظر کٔرتو۔ صلی اللہ علیہ رسول اللہ وسلم علیہ۔ تیز شمشیر دارِ پٮ۪ٹھ ترنس، یُتھ نہٕ حض کھۄر ڈلٮ۪م نظر کٔرتو۔ علیک یا رسول اللہ۔ توبہٕ کی یاربل رفاقت چٲنۍ، مل بوٚرُت دل چھلٮ۪م نظر کٔرتو۔ علیک یا وسلم علیک یا۔ چانہِ شہرُک مچھُل سُہ صبحُک واو، عطر و عنبر ملٮ۪م نظر کٔرتو۔ علیک یا رسول اللہ۔ صلی اللہ علیک یا اللہ۔ گوہرس زخمی دل تہٕ بیٚیہِ جگرُک دود، نظرِ سۭتۍ بلٮ۪م نظر کٔرتو۔ وسلم علیک۔ ہزارہ درود و ہزارہ سلام بذات بہ وٲرۍ ورد جان و دلم صبح و شام علیک۔ سٲری پٔرِو، اللہم انزلہ المقعد المقرب عندک یوم القیامہ۔ حصنِ حصینس منٛز چھُ آمُت، یُس درود پٔرِتھ یہِ دعا پرِ، یُس اَسہِ پوٚر، حضور نبی اکرم صلی اللہ علیہ وسلم کرن تٔمِس قیامتُک دۄہ پیش پروردگار شفاعت یعنی سفٲرِش۔ اسہِ تمام جوانن کٔرِن حضور علیہ الصلوۃ والسلام پیش پروردگار سفٲرِش۔ اللهم لك الحمد حتى ترضى، اللهم لك الحمد إذا رضيت، يا أهل التقوى، يا أهل المغفرة. اللهم صل على سيدنا ومولانا محمد وعلى آل سيدنا ومولانا محمد وأصحاب سيدنا ومولانا محمد بعدد كل ذرة 100,000 مرة وبارك وسلم عليهم. اللهم إنك عفو تحب العفو فاعف عنا يا عفو. اللهم إنا نسألك العفو والعافية في ديننا ودنيانا وأهلنا ومالنا. اللهم ألهمني رشدي ورشدا وأعذني من شر نفسي. اللهم ألهمني رشدا وأعذني من شر نفسي. اللهم ألهمنا رشدا وأعذنا من شرور أنفسنا. اللهم اهدني وسددني. اللهم اهدني وسددني. اللهم اهدنا وسددنا. اللهم خر لي واختر لي. اللهم خر لي واختر لي. اللهم خر لنا واختر لنا. آمين بجاه النبي الأمين وصلى الله تعالى على خير خلقه سيدنا ومولانا محمد وعلى آله وأصحابه أجمعين. آمين، آمين، آمين إلى غير النهاية برحمتك يا أرحم الراحمين. قابل احترام خطیب صاحب جامع مسجد شریف ہذا، قابل عزت امام صاحب جامع مسجد شریف ہذا، قابل تحسین و تشکر انتظامیہ کمیٹی جامع مسجد شریف ہذا، ڈانگر پور کیو سانیو دوستو اور دوٗرِ دوٗرِ پٮ۪ٹھ یِوان والیو سانیو محترم یارو، اللہ پاکس کُن چھُ شُکُر، ییٚمۍ اللہ پاکن اسہِ توفیق دیُت یتھ ڈانگر پور کِس جامع شریفس منٛز جمع گژھنُک۔ یۄس تہِ کانٛہہ نیکی آسہِ سانہِ ذٔریعہٕ گژھان، سۄ گژھِ منسوٗب کرٕنۍ اللہ پاکس کُن۔ زٔنۍ گژھِ نہٕ ونُن مےٚ کوٚر کینٛہہ۔ یۄس تہِ کانٛہہ بُرٲیی صٲدِر گژھِ، اللہ پاک دِیِن پناہ، سۄ گژھِ منسوٗب کرٕنۍ پننِس نفسس کُن، پننِس پانس کُن۔ یۄس تہِ کانٛہہ نعمت میلہِ، سۄ گژھِ منسوٗب کرٕنۍ اللہ پاکس کُن۔ یۄس تہِ وجوٗدس منٛز خوٗبی آسہِ، سۄ گژھِ منسوٗب کرٕنۍ اللہ پاکس کُن۔ امہِ سۭتۍ چھُ اکھ انسان تکبر نِش بچان۔ اللہ رب العزتن دیُت اسہِ توفیق جمع گژھنُک۔ یہِ چھُ تٔمۍ سُنٛدُے یژھُن، تٔمۍ سٕنٛزٕے مرضی۔ أسۍ کرو تٔمۍ سٕے عرض باری تعالیٰ، یا الہ العالمین، سون جمع گژھُن بناو اسہِ سارنٕے خٲطرٕ، یتھ سٲرسٕے بستی خٲطرٕ باعث عفو و مغفرت، باعث رحمت، باعث ہدایت، باعث عافیت۔ بے شمار درود و سلام بر ذات اقدس خیر الانام پاک پیغمبر جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ اللہ رب العزت دِیِن اسہِ حضور علیہ الصلوۃ والسلامن ہٕنٛز اطاعت و اتباع کرنُک توفیق۔ اسہِ سارنٕے مسلمانن دِیِن تِہُنٛد ساروی کھۄتہٕ ژوٚر محبت۔ سانیو ذوی الاحتشام بزرگو، نوجوان ساتھیو اور محترم بھائیو، کہ یہِ چھُ جمعہُک موقعہٕ، یتھ منٛز چھُ آسان مختصر وقت۔ یتھ مختصر وقتس منٛز چھُس بہٕ یژھان تۄہہِ تام پیغام واتناوُن حدیث پاک چہِ روشنی منٛز۔ یُس حدیث پاک مےٚ خطبہٕ پتہٕ تلاوت کوٚر، أتھۍ حدیث پاکس تحت چھُس بہٕ یژھان پننٮ۪ن باین، پننٮ۪ن دوستن، پننٮ۪ن جوانن تام پیغام واتناوُن۔ اللہ رب العزت دِیِن مےٚ پوٚز وننُک توفیق۔ اسہِ سارنٕے دِیِن پوٚز بوزنُک، پوٚز سمجھنُک، پٔزِس پٮ۪ٹھ عمل کرنُک، پوٚز بیٚیِس تام واتناونُک توفیق۔ ییٖتِس کالس یتھ عالم ناسوتس منٛز چھِ أسۍ، اللہ پاک تھٲیِن اسہِ پٔزۍ یٲرۍ تہٕ بیٚیہِ دِیِن اَپزِ نِش پناہ۔ اسہِ تھٲیِن پٔزۍ یارٮ۪ن سۭتۍ۔ ییٚلہِ نی تیٚلہِ نِیِن پٔزۍ یٲرۍ۔ ییٚلہِ پگاہ تتہِ تُلہِ، اسہِ تُلِن پٔزۍ یارٮ۪ن پتہٕ پتہٕ۔ تۄہہِ چھُ پانس تہِ پتہ، بہٕ چھُس اکثر بیانات کران اصلاحس متعلق۔ بہٕ چھُس بار بار عرض کران، اصلاح چھُ عربی لفظ، اصلاحُک معنی گوٚو حال بدلُن۔ حال نہ بدلہِ واز پرن وٲلِس واز پرنہٕ سۭتۍ پانس، نہ بدلہِ حال واز بوزن وٲلِس واز بوزنہٕ سۭتۍ پانس۔ تیٚلہِ چھا واز پرُن تہٕ واز بوزُن بے سوٗد، بے نفع، بے فائدہ؟ نعوذ باللہ، ایسا نہیں ہے۔ واز پرنہٕ سۭتۍ تہٕ واز بوزنہٕ سۭتۍ ہیٚکہِ نِندرِ ہوٚت بیدار گٔژھِتھ۔ نِندرِ ہوٚت ہیٚکہِ۔ تمیُک مطلب گوٚو نہٕ سُہ گوٚو بیدار تہٕ سُہ گوٚو مُکمل۔ نہ، وۄنۍ چھُ تٔمِس بُتھ چھلُن۔ وۄنۍ چھُ تٔمِس لباس صاف پاک لاگُن۔ وۄنۍ چھِ تٔمِس محنت کرٕنۍ۔ یعنی واز پرنہٕ سۭتۍ تہٕ واز بوزنہٕ سۭتۍ ہیٚکہِ کانٛہہ گٔژھِتھ، بیدار ہیٚکہِ گٔژھِتھ۔ تُہۍ دٔپِو، أسۍ ہے چھِ بیدارٕے۔ فرماوان جناب رسول اللہ، اکہِ حدیث پاکُک مفہوم، فرماوان لوٗکھ چھِ شٔنگِتھ، ییٚلہِ مرن ادٕ گژھن بیدار۔ گوٚو بیدار گژھِ گژھُن انسان، أمِس منٛز گژھِ یِنۍ دینی بیدٲری، أمِس منٛز گژھِ یِنۍ ٲخرتٕچ فکر، أمِس منٛز گژھِ یِنۍ قبرِ ہٕنٛز یاد، أمِس منٛز گژھِ یِنۍ موتٕچ یاد، أمِس منٛز گژھِ یِنۍ قبرِ ہٕنٛز تنہٲیی یاد، أمِس گژھِ روضِ محشرٕچ ہولنٲکی پیٚنۍ یاد، أمِس گژھِ قیامت کِس میدانس منٛز انبیاء علیہم الصلوۃ والسلامن ہُنٛد نفسی نفسی کرُن پیوٚن یاد۔ أمِس گژھِ یاد پیوٚن روتلہِ ہٕنٛدۍ گۄناہ، دۄہلہِ ہٕنٛدۍ گۄناہ، تنہٲیی ہٕنٛدۍ گۄناہ، اجتمٲعی گۄناہ، حقوق اللہن منٛز گۄناہ، حقوق العبادن منٛز گۄناہ، قرآن کٮ۪ن احکامن بُتھ پھُر گوٚمُت، أمِس گژھِ تہِ پیوٚن یاد۔ سُنتس گوٚمُت بُتھ پھُر، أمِس گژھِ تہِ پیوٚن یاد۔ چشمو سۭتۍ گۄناہ، کنو سۭتۍ گۄناہ، اتھو سۭتۍ گۄناہ، کھۄرو سۭتۍ گۄناہ، سترٕ سۭتۍ گۄناہ، دِل کیو خیالاتو سۭتۍ گۄناہ، زبٲنۍ سۭتۍ گۄناہ، پنُن مال کرُن استعمال گۄناہس۔ أمِس گژھِ یہِ سورُے پیوٚن یاد، ہو پانا ژٕ چھُکھ ظٲلِم، ہو پانا ژٕ چھُکھ غلط، ہو پانا ژٕ چھُکھ برباد گوٚمُت، ہو پانا ژٕ چھُکھ تباہ گوٚمُت، ہو پانا ژےٚ چھُے پانس خسارٕ کوٚرمُت، ہو پانا ژےٚ چھُے پانس نۄقصان کوٚرمُت، ہو پانا ژےٚ چھُے اُخروی زندگی تباہ کٔرمٕژ، ژےٚ چھُے پنُن ٲخرتُک حصہٕ برباد کوٚرمُت۔ ییٚلہِ أمِس یہِ یاد پیٚیہِ، ییٚلہِ أمِس یاد پٮ۪وان پٮ۪وان فِکر لگہِ، ییٚلہِ أمِس حٮ۪س لگہِ، ہوش یِیَس، بیدار گژھِ، بہٕ کُس چھُس، بہٕ کتہِ آس، بہٕ کتہِ چھُس، بہٕ کیٛاہ اوسمُت کران، مےٚ کیٛاہ اوسمُت کرُن، مےٚ کیٛاہ چھُ وۄنۍ کرُن، مےٚ کوٚت چھُ بُتھِ گژھُن، مےٚ کٔمِس برونٛٹھ کنہِ چھُ کھڑا گژھُن، مےٚ ما خۄدایہِ قہارس پان ہاوُن، مےٚ ما جناب رسول رحمتن برونٛٹھ کنہِ کھڑا گژھُن، صلی اللہ تعالیٰ علیہ وسلم۔ ییٚلہِ أمِس یہِ فِکر لگہِ، اتھ ونو أسۍ، یہِ گوٚو بیدار۔ کیٛاہ گوٚو؟ تۄہہِ چھا توجہ؟ یہِ گوٚو بیدار، اتھ ونو أمِس أسۍ، یہِ گوٚو۔ تمے چھُ قرآنِ کریٖمس منٛز اللہ فرماوان، قوموا، کھڑا گٔژھِو۔ کیٛاہ فرماوان؟ قوموا، کھڑا گٔژھِو۔ دینی اعتبار گٔژھِو کھڑا، فکری اعتبار گٔژھِو کھڑا، عملی اعتبار گٔژھِو کھڑا۔ تۄہہِ چھا توجہ؟ تو دوستو، یہِ تھٲیِو دِل کِس تختس پٮ۪ٹھ نقش کٔرِتھ۔ اصلاح نہ گژھِ واز پرن وٲلِس واز پرنہٕ سۭتۍ پانس، نہ گژھِ اصلاح واز بوزنہٕ سۭتۍ واز بوزن وٲلِس پانس۔ اتٮ۪ن ہیٚکہِ أمِس فِکر لٔگِتھ، حٮ۪س لٔگِتھ، بیدار ہیٚکہِ گٔژھِتھ، ہوشس منٛز ہیٚکہِ یِتھ۔ تہٕ اصلاح چھُ عربی لفظ، اصلاحُک معنی گوٚو حال بدلُن۔ کیٛاہ؟ حال کتٮ۪ن آسان وجوٗدس منٛز انسانس؟ مےٚ دِژ راتھ مثال، بیٚیہِ دِمہٕ سۄے مثال۔ ییٚمِس مٲلِس پانٛژن کورٮ۪ن منٛز اَکُے نیٚچوٗ آسہِ، یِہوٚے مَرِ۔ اللہ پاک تھٲیِن تمام جوانن سلامت۔ أمۍ سٕنٛدِس مٲلِس چھُ دِلس منٛز غم۔ اگر دُنیہٕچ ساروی کھۄتہٕ خوٗبصوٗرت کوٗر میک اپ کٔرِتھ عُریانٕے ترٛاوہون أمِس برونٛٹھ کُن، وَن غلط کریا؟ شہوتٕچ غلبگی گژھِ سا؟ کیٛازِ؟ دٔپِو، أمِس چھُ غم، مگر کتھ منٛز؟ دِلس منٛز چھُ أمِس یہِ غمُک حال طٲری۔ ییٖتِس کالس أمِس یہِ غمُک حال چھُ طٲری دِلس منٛز، اتھٕ سۭتۍ کریا گۄناہ؟ أچھو سۭتۍ کریا؟ زبٲنۍ سۭتۍ کریا؟ کنو سۭتۍ کریا؟ جوانو جواب دِیِو، کریا؟ تو پتہ چلا، بدلُن گژھِ نہٕ اتھٕ، بدلُن گژھِ دِل۔ بدلُن کیٛاہ گژھِ؟ وٕچھ حظ، اسہِ گژھِ اصلاح، ؤنِو انشاءاللہ۔ اتھٕ روزیا سُے کِنہٕ بدلہِ؟ کھۄر روزیا سُے کِنہٕ بدلہِ؟ کن روزیا سُے کِنہٕ بدلہِ؟ زبان روزیا سۄے کِنہٕ بدلہِ؟ چشمہٕ روزنا تِمے کِنہٕ بدلن؟ چشمہٕ روزن تِمے ییٚلہِ دِل بدلہِ، چشمن ہُنٛد وٕچھُن بدلہِ۔ اتھٕ روزن تِمے ییٚلہِ دِل بدلہِ، اتھن ہُنٛد تُلُن ترٛاوُن بدلہِ۔ کھۄر روزن تِمے ییٚلہِ دِل بدلہِ، کھۄرن ہُنٛد پکُن بدلہِ۔ زبان روزِ سۄے ییٚلہِ دِل بدلہِ، زبانہِ ہٕنٛز کتھ بدلہِ۔ کن روزن تِمے ییٚلہِ دِل بدلہِ، کنن ہُنٛد بوزُن بدلہِ۔ وۄنۍ کیٛاہ گژھِ بدلُن؟ کیٛازِ حالٕچ جاے کیٛاہ چھِ؟ گوٚو اصل چھُ اصلاح ونان حال بدلنس، حالٕچ جاے چھُ انسان سُنٛد دِل، دِل بدلیو، انسان بدلیو۔ دِل بدلیو، حال بدلیو۔ دِل بدلیو، کردار بدلیو۔ دِل بدلیو، آل ٹُگیدر گوٚو چینج۔ دِل بدلیو، بِہیویئر گوٚو چینج۔ دِل بدلیو، آنکھوں کا دیکھنا تبدیل۔ دِل بدلیو، ہاتھوں کا کرنا تبدیل، پاؤں کا چلنا تبدیل، زبان کا بولنا تبدیل، کانوں کا سننا تبدیل۔ ابھی تک گانا سنتا تھا، اب قرآن کی تلاوت سنتا ہے۔ ابھی تک غیبت سنتا تھا، ابھی تک لوگوں کی برائیاں دوسروں کی زبانی سنتا تھا، اب اویس قادری کی نعتیں سنتا ہے، اب قرآن کی تلاوت سنتا ہے۔ ابھی تک بولتا رہتا تھا، وہ بھی غلط، یہ بھی غلط، وہ بھی برا، وہ بھی گناہگار، وہ بھی فاسق، وہ بھی جہنمی۔ اب کہتا ہے، سارے اچھے، میں برا۔ تۄہہِ چھا توجہ؟ وۄنۍ کیٛاہ گژھِ بدلُن؟ کیٛازِ حالٕچ جاے کیٛاہ؟ اصلاحُک معنی کیٛاہ گوٚو؟ حال بدلُن، حال بدلیو، اصلاح گوٚو۔ گوٚو اصلاح گژھِ پتہٕ شروع أمِس جوان سٕنٛزِ زندگی منٛز، پتہٕ چھُنہٕ اصلاحس تھکھ، پتہٕ چھُنہٕ اصلاحس تھکھ کینٛہہ۔ یہِ اوس نہٕ نٮ۪مازٕے پران، أمِس گٔے اصلاح، حال بدلیو، یہِ چھُ پانٛژھ نٮ۪ماز پران، أمِس چھِ مزید اصلاحٕچ ضروٗرت، وۄنۍ پرِ یہِ تہجد تہِ۔ تہجد پٔرِتھ تہِ چھِ اصلاحٕچ ضروٗرت، وۄنۍ پرِ یہِ اشراق تہِ۔ تُہۍ چھِوا ییٚتہِ کِنہٕ؟ یہِ اوس اَپُز وَنان، وۄنۍ چھُ پوٚز وَنان، أمِس گٔے اصلاح، أمِس چھِ مزید اصلاحٕچ ضروٗرت۔ دَپوس، وۄنۍ چھُکھ ژٕ پوٚز وَنان، مگر وۄنۍ مہ آس فضوٗل کلام تہِ کران کینٛہہ۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ وۄنۍ ییٚلہِ نہٕ أمۍ فضوٗل کلام تہِ کوٚرُے، پوٚزُے یوت ووٚنُن، وۄنۍ دَپوس، وۄنۍ چھے مزید اصلاحٕچ ضروٗرت۔ دَپہِ کیٛاہ؟ دَپوس، زیادٕ خاموشی کر۔ کیٛاہ؟ جامع العلوم والحکمس منٛز اوسُس پران، ابن رجب حنبلی رحمہ اللہ لیکھان، فرماوان، دۄیو بُزرگو کوٚر سفر، سفر کوٚرُکھ مگر آبہٕ پیٚٹھۍ، یعنی یِم ٲسۍ ناوِ بغٲر آبہٕ پیٚٹھۍ پکان۔ ابن رجب حنبلی لیکھان رحمہ اللہ جامع العلوم والحکمس منٛز، یہِ چھےٚ نٔو کتھ کینٛہہ۔ آج سنیے قلندر کمراز حضرت فقیر امہٕ صٲبِ یور رحمت اللہ تعالیٰ علیہ، یُس فقیر غلام قادر خاکسار عش مقامس مرشد چھُ، آز تہِ چھِ سۄ جاے نماز موجود، ہمارے پاس موجود ہے۔ یتھ جاے نماز پٮ۪ٹھ قلندر کمراز حضرت فقیر امہٕ صٲبِ یور رحمت اللہ علیہ جاے نماز دریاوس پٮ۪ٹھ اوس تراوان تہٕ تمہِ دریاو پٮ۪ٹھ اوس تران۔ اور سنیں، کشمیر کے جوانو سنیں، غور سے سنیں۔ وہ افراد آج بھی زندہ ہیں جنہوں نے دیکھا ہے۔ یہ اللہ تعالیٰ کی طرف سے اپنے خاصان کو انعام ہوتا ہے، قدر کرتا ہے اللہ پاک ان کی۔ سنیں، بات سنیں۔ علمدارس زمدار ونن والیو، سلطانس سون جان ونن والیو، شہنشاہس بادشاہ ونن والیو، حض امیرس سون پیر ونن والیو، شمس فقیرس لولمُت ونن والیو، اس پہ انگلی مت اٹھاؤ، اس پہ اعتراضات مت کرو۔ اگر کسی کے دل میں شک ہے، اگر کسی کے دل میں شبہ ہے، چیلنج کرے۔ آج بھی دیکھنا چاہتا ہے، آج بھی دکھائیں گے دریا پر کس طرح چلتے ہیں۔ حنفی مذہب۔ صوفی مشرب۔ حنفی مذہب۔ صوفی مشرب۔ أسۍ لٔگۍ اعلیٰ قٕسمٕچن گاڑٮ۪ن پتہٕ پتہٕ۔ أسۍ لٔگۍ کنکریٹ بلڈنگن پتہٕ پتہٕ۔ أسۍ لٔگۍ مالس تہٕ دولتس پتہٕ پتہٕ۔ أسۍ لٔگۍ دُنیٲوی عیش و عشرتس پتہٕ پتہٕ۔ أسۍ بنے مادیت پرست۔ أسۍ بنے میٹیریلسٹک انسان۔ اسہِ گٔے سپرچویلٹی مٔشِتھ۔ اسہِ گٔے روحٲنی اقدار مٔشِتھ۔ اسہِ گٔے انسٲنی روحٲنی کمالات مٔشِتھ۔ تمے چھُ اسہِ باسان ظٲہِر بغٲر چھُنہٕ کِہیٖنۍ۔ ایسا نہیں ہے۔ از تام چھُنہٕ سُہ تیٖرٕے بنیومُت، از تام چھَنہٕ سۄ کمانٕے بنیمٕژ، یتھ کمانہِ منٛز تیٖر بھرو، پتہٕ ترٛاوو تیٖر، سُہ تیٖر کیٛاہ یی واپس۔ مگر لیکن آج 15ویں صدی میں سائنس ترقی پر ہے، سائنس نے بہت عروج پایا۔ آز چھِ ٹیکنالوجی، ہائی ٹیک ایڈوانس ٹیکنالوجی۔ أزکِس دورس منٛز انسان ووت زوٗنہِ پٮ۪ٹھ۔ از چھُ ایٹم بم اگر ترٛاونہٕ یِیہِ، از چھُ یُتھ سسٹم، از چھِ یِژھ ٹیکنالوجی، بیٛاکھ بٹن گژھِ پریس، سُہ یی ایٹم بم واپس اننہٕ۔ میزائل کیٛاہ یی اندر؟ آج کے دور میں کوئی اعتراض مت کرتا کہ ہے لوگو، مصطفیٰ کو spiritual leader, role model, only one person in history, religious levels and secular levels پر کامیاب ہونے والا، یہ مصطفیٰ کو سمجھنے والا، کوئی یہ مت کہتا ہمیں کہ سائنسن کٔر ترقی، درٛومُت میزائل چھُ انان واپس۔ تُہنٛدِس نبیَس منٛز چھا یُتھ کمال؟ میں بتانا چاہتا ہوں، 1400 سال پہلے پیچھے جاؤ، مشکات ہاتھ میں اٹھاؤ، باب المعجزات اٹھاؤ، اس میں آج بھی لکھا ہے، ایک شخصن کوٚر عرض، آقا، ہُتھ کُلِس یۄس یہِ لٔنٛڈ چھِ، اتھ لنٛجہِ کٔرۍتو آلو۔ مشکات باب المعجزات، آقا علیہ الصلوۃ والسلام کوٚر لنٛجہِ آلو۔ لٔنٛڈ آیہِ مگر کلمہٕ پران پران۔ لٔنٛڈ آیہِ، لٔنٛڈ آیہِ کلمہٕ پران پران۔ اور حضور علیہ الصلوۃ والسلام ییٚلہِ آلو کوٚرُس تہٕ برونٛٹھ کُن آیہِ، آقا علیہ الصلوۃ والسلام فرمووُس، نیر وۄنۍ واپس۔ ژٕ انکھ درٛومُت میزائل واپس، تلا کُلِچ لٔنٛڈ ان سوز واپس۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ کتھ آیا سمجھ؟ تو دوستو، بتانا چاہتا ہوں، اسہِ گٔے روحانیت مٔشِتھ۔ وجہ چھُ أسۍ تہِ ظٲہِرس سۭتۍ۔ اسہِ گوٚو مٔشِتھ ڈاکٹر اقبال سُنٛد سبق، اے طائرِ لاہوتی، ارے تو گاڑی کے لیے کہاں پیدا کیا گیا ہے؟ مٔنٛزۍ ٲسِو جوانو، پانس سۭتۍ ٲسِو مٔنٛزۍ کتھ کران، مٔنٛزۍ مٔنٛزۍ چھِو گاڑِ منٛز کُنی زٔنۍ ووٚن پانس، دوٚپُس، "ہو پانا، ژٕ نہ چھُکھ نہٕ فضوٗل آمُت پٲدٕ کرنہٕ کینٛہہ، ژےٚ چھُے کیٛاہ تام مقصد۔" دۄہس منٛز اگر اکہِ لٹہِ ٲسِو پانس ونان، "اتھ تھٲیِو عادت، اتھ تھٲیِو عادت۔" ارے مولانا اشرف علی تھانوی رحمت اللہ علیہ لیکھان۔ کیٛاہ لیکھان؟ فرمان، فقیٖر کوٚڑُکھ بستی منٛز نٮ۪بر۔ ہر وقتہٕ چھِ ملو متٮ۪ن ستٲومٕژ۔ ہر وقتہٕ چھِ فقیٖرن ستاونہٕ آمٕژ۔ فقیٖر کوٚڑُکھ نٮ۪بر، جنگل ووت۔ کوٚت ووت؟ اور یُس روحٲنی کمال پننہِ خٲطرٕ استعمال کرِ، وہ فقیر نہیں ہو سکتا ہے۔ سُہ ہیٚکہِ نہٕ فقیٖر ٲسِتھ۔ یِم وٲتۍ واپس جنگل۔ مہمان، مریدین، متعلقین، محبین، وابستگان وٲتۍ اوٗرۍ۔ مگر وٕچھِو فقیٖر کیٛاہ، أمۍ سمجھ نہٕ کینٛہہ، یِم چھِ مےٚ خدام، یِم چھِ مےٚ نوکر۔ ادٕ کیٛاہ؟ فرمووُن، یِم چھِ مہمان، یِم چھِ کھیاوٕنۍ تہٕ چاوٕنۍ، ییٚتہِ چھُ جنگل انہٕ کتہِ، بازر کُس سوزن؟ یِم چھِ مہمان، مہمان ما ہٮ۪ککھ سوٗزِتھ؟ مولانا اشرف علی تھانوی صٲب لیکھان، دیوبندی بریلوی تقسیٖم کٔرِو ختم۔ تھانوی صٲب لیکھان سۄے کتھ یۄس حضرت امیرن ؤنۍ۔ کٔرِو تقسیٖم ختم۔ فرماوان، أمۍ فقیٖرن فرموو پننِس آسس۔ کتھ؟ آسس فرمووُن، کُن رجل، انسان بن۔ کیٛاہ بن، کیٛاہ بن؟ یہِ چھُنہٕ أزۍ۔ قصرِ ابیض ایرانٕچ راجدھٲنی۔ ییٚلہِ فتح اوس کرُن سلمان فارسیَس 250 وُہُر بُزرگ۔ کمیونیکیشن چھُ کدل کدل زول ایران کیو لُکو۔ صحابو دوٚپُس، "ہے سلمان، کپٲرۍ ترو؟ کمیونیکیشن گٔے ختم۔" دوٚپنکھ، "بہٕ کتہِ زانہٕ کمیونیکیشن تہٕ کدل؟ بہٕ زانہٕ سُہ کھٔزرٕ باغ، یتھ کھٔزرٕ باغس منٛز نبی صٲبن فرمایو، سلمان، توٚتام نہ مرکھ نہٕ، یوٚتام نہٕ قصرِ ابیض فتح کرکھ۔" اتٮ۪ن کُس ظٲہری سامان اوس؟ کۄس ٹیکنالوجی ٲس؟ میون جوان چھُ زِندٕ لاش۔ أمِس چھُ جسمٕے یوت۔ أمۍ سٕنٛز فِکر چھِ اسلامس مُخٲلِف۔ أمِس چھے نہٕ دیٖنی بیدٲری۔ بتانا چاہتا ہوں۔ فرماوان، سلمان فارسین فرمونکھ، حضورو فرمونا، سلمان تمہِ دۄہ آیہِ جمعہ، فرمونکھ، آز چھُنو جمعہ۔ فرمونکھ، حضورو فرمونا تمہِ ساتہٕ سلمان جماعت آسہِ لۄکٕٹ، چھنو جماعت لۄکٕٹ؟ عرض کوٚرُس، اہن حظ۔ فرمونکھ، تُہۍ تٔروا نہ تٔروا؟ تُہۍ تٔروا؟ پیٚٹھِس آب پٮ۪ٹھ چھُ تران سلمان فارسی، پتہٕ پتہٕ چھُ تران صحابہ۔ ایران کیو دوٚپ، یہ انسان نہیں ہے، کوئی اور مخلوق ہے۔ بھاگ گئے ایران والے۔ سلمان فارسی 250 وُہُر بُزرگ، تلوار دستِ پاکس منٛز، کھوورِ دستِ پاک کٔرٕن قلعہٕ کِس گیٹس تھپھ تہٕ کش کوٚڑنس پتھ۔ کھوٚت قصرِ ابیضس پٮ۪ٹھ، فرمونکھ، او مسلمانو، تُہۍ ؤٹِو مالِ غنیمت، تُہۍ کٔرِو یِمن کفارن لار۔ مےٚ چھُ نبی صٲبن فرمومُت، سلمان، جمعہٕچ بانگ تہِ پرکھ سٲنِس۔ اس لیے بہٕ پرہو بانگ۔ تۄہہِ کھٔژوٕ نِندٕر؟ گۄبیوٕ ما؟ توجہ، توجہ، توجہ۔ تمہِ ساتہٕ کون سوٗنٛچ؟ اچھا، جنگِ بدرس منٛز ٲسۍ صحابیس تلوار پھُٹ، حضورو دِژٕس یورٕ لوٗر۔ تٔمۍ کیٛازِ کوٚر نہٕ عرض آقا؟ اورے تلوار چھُ، بہٕ کتہِ لڑٕ لورِ سۭتۍ؟ مگر تر صحابن اوس سمجھ آمُت کہ ظاہر کے اندر کچھ اور ہوتا ہے۔ تلوارِ سۭتۍ لوٚڑ نہٕ باقیو تیُتھ، یُتھ تٔمۍ لورِ سۭتۍ لوٚڑ۔ یِہوٚے گوٚو وجہ، بہٕ کیٛازِ چھُس یہِ قدم ہٮ۪تھ درٛامُت۔ دیوبندی حضراتو، سانیو بایو، سانیو جگرو، سانیو مسلمان بایو، تِمو دوٚپ، عمل۔ ٹھیٖک، بسر چشم۔ عمل۔ ٹھیٖک، بسر چشم۔ عمل۔ ٹھیٖک، بسر چشم۔ یہِ تہِ چھُوا؟ عظمت کٔرٕکھ نہٕ بیان کینٛہہ۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ بریلویو دوٚپ، یہِ چھِ فضائل۔ مےٚ دوٚپمَکھ دۄشوٕنی، مےٚ دوٚپمَکھ، تۄہہِ کوٚروٕ شعوٗرِ نبوت تقسیٖم۔ شعوٗرِ نبوت کوٚروٕ، ڈِوایڈ کوٚروٕ۔ تیٚلہِ کیٛاہ؟ بہٕ چھُسکھ دَپان، عشق تہِ گژھٮ۪س آسُن، عمل تہِ گژھٮ۪س آسٕنۍ، عظمت تہِ گژھٮ۪س پتہ آسٕنۍ، کردار تہِ گژھٮ۪س آسُن، دۄشوَے چیٖز۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ دۄشوَے چیٖز۔ تو جوانو، بزرگو، نوجوان ساتھیو، فقیرن فرمو، آسس بن انسان، تتھ بنیو انسان۔ کُس لیکھن؟ توجہ چھا؟ سۭتۍ کیٛاہ فرمو مےٚ؟ نیر گژھ بازر، ان یِم یِم چیٖز مٔلۍ۔ سُہ آو بازرٕ واپس، اوٚت ووت جنگل، فرمونس، بن آسہٕ، یہِ بنیو آسہٕ واپس۔ کیٛاہ بنیو؟ تو دوستو، اصل چھِ کتھ، بدلُن کتہِ چھُ؟ ییٚلہِ دِل بدلیو، اتھٕ ما بدلہِ؟ اتھٕ چھُ سُے، اتھٕچ کٲم بدلہِ۔ ییٚلہِ دِل بدلیو، أچھ ما بدلہِ؟ أچھ چھُ۔ ییٚلہِ دِل بدلیو، کن ما بدلہِ؟ کنُک۔ ییٚلہِ دِل بدلیو، زبان ما بدلہِ؟ زبانہِ ہُنٛد بولُن۔ تو دوستو، مےٚ کریو درٛیگام بیان، اصلاح چھِ أنٛدرٕ ترٛٮ۪ن چیٖزن ضروٗرت۔ کٔژن؟ اکھ نفسس۔ تھٲیِو نظر، یُس اسہِ منٛز نفس چھُنا، تُہٕنٛز چھَم نہٕ پتہ کینٛہہ، نفس امارہ۔ أسۍ چھِ سمجھان نفس گوٚو کھیوٚن چیوٚن، ایسا نہیں ہے۔ یہِ چھُ چیٖزا اکھ اندر۔ وما أبرئ نفسي إن النفس لأمارة بالسوء إلا ما رحم ربي إن ربي غفور رحيم۔ یہِ گوٚو نفس امارہ۔ اتھ ییٚلہِ پروسیس چھِ گژھان، اتھ ییٚلہِ مجاہداتن ہٕنٛز محنت چھِ گژھان، ریاضاتن ہٕنٛز، اولیاءن ہٕنٛز صحبتٕچ، اتھ ییٚلہِ تربیت چھِ گژھان، یہِ چھُ تبدیل گژھان۔ یہِ چھُ بنان بیٛاکھ نفس۔ ونفس وما سواها فألهمها فجورها وتقواها۔ یہِ چھُ بنان نفس ملہمہ۔ ییٚلہِ اتھ تہِ تربیت چھِ گژھان، یہِ چھُ تبدیل گژھان، یہِ چھُ بنان لا أقسم بيوم القيامة ولا أقسم بالنفس اللوامة۔ یہِ چھُ بنان نفس لوامہ۔ ییٚلہِ اتھ محنت گژھِ، ریاضت گژھِ، مجاہدات گژھن، میرے ڈاکٹر بھائیو، انجینئر بھائیو، سکالر بھائیو، سائنس پڑھنے والے بھائیو، دکانداری کرنے والے بھائیو، مزدوری کرنے والے بھائیو، یہ نفس صرف مولوی کے پاس نہیں ہوتا ہے، یہ آپ میں سے ہر ایک کے پاس ہے۔ ذرا غور کرو، اندر کی بات بتا رہا ہوں، قرآن پڑھ رہا ہوں، گیتا نہیں پڑھ رہا ہوں۔ یاد رکھو میرے بھائیو، ییٚلہِ نفس چھُ بنان امارہ پٮ۪ٹھ ملہمہ، ملہمہ پٮ۪ٹھ لوامہ، ییٚلہِ مزید چھِ اتھ تربیت گژھان، يا أيتها النفس المطمئنة۔ یہِ چھُ بنان پلیزڈ آن کنٹینٹڈ سول، یہِ چھُ بنان نفس مطمئنہ، یہِ چھُ تیُتھُے نفس بنان۔ امام حسینس چھُ اکھ فرزند علی اصغر رضی اللہ عنہ، یہِ چھُ تقریباً معصوم، تقریباً کیٛاہ، یہِ چھُ واریاہ معصوم۔ أمِس چھُ تیٖر لگان کربلہٕ کِس مٲدانس منٛز، حافظ ابن کثیر لیکھان البدایہ والنہایہس منٛز، امام حسین چھُ پننِس فرزندس تُلان کۄچھِ منٛز، خۭمس منٛز چھُس تراوان، اورٕ چھُ واپس نیران امام حسین، مگر اکھ بد دعا تہِ چھُنہٕ کران یزیدی فوجس۔ مےٚ دوٚپمَس، میانہِ امام، چون دعا گژھِ قبوٗل، دعا کیٛازِ چھُو نہٕ کران؟ دوٚپُن، اتھ ونان نفس مطمئنہ۔ اتھ کیٛاہ ونان؟ مےٚ دوٚپمَس، حضرت، تہِ کیٛاہ گوٚو؟ دوٚپُن، تلوار چلہِ، نیزٕ چلہِ، عٲش کرو، آرام کرو، آرام ٲسِن، سختی ٲسِن، أسۍ چھِ مطمئن۔ أتھۍ ووٚن قرآنِ مجیدن، یاد تھٲیزیو، رضی اللہ عنہم، اللہ پاک گوٚو تِمن رٲضۍ، ورضوا عنہ، تِم گٔے خدایس رٲضۍ۔ خدایس کِتھ پٲٹھۍ گژھن رٲضۍ؟ خداے ترٛٹھ والٮ۪کھ، تِم دپان شُکر وۄنۍ نٕے۔ تِم کیٛاہ دپان؟ بایزید بسطامی فرمان، بہٕ کوٚرُس عربس منٛز أکۍ بلخ شہرٕکۍ صوفی جوانن پریشان۔ کٔمۍ جوانن؟ تٔمۍ کوٚر مےٚ سوال، دوٚپنم، اے بایزید بسطامی رحمتہ اللہ تعالیٰ علیہ، ییٚتہِ چھُوا؟ شُکُر کیٛاہ گوٚو؟ شُکُر۔ مےٚ دوٚپمَس واپس، ییٚلہِ خۄداے سوزِ تہٕ شُکُر کرو، ییٚلہِ نہٕ سوزِ صبر کرو۔ ییٚلہِ نہٕ سوزِ۔ أمۍ جوانن ووٚنُم واپس، نہ، نہ، یَتھ ژٕ صبر تہٕ شُکُر چھُکھ وَنان، یہِ چھِ سانہِ شہرٕکۍ ہوٗنۍ تہِ کران۔ ہوٗنِس تہِ اگر بنہِ تہٕ کھیٚیہِ، خۄش گژھِ، بنٮ۪س نہٕ، گرٕ آسہِ نہٕ کٲنٛسہِ۔ دوٚپنَس، یہِ چھِ سانہِ شہرٕکۍ ہوٗنۍ تہِ کران۔ بایزید بسطامین فرمونس واپس، تیٚلہِ کیٛاہ؟ تیٚلہِ؟ دوٚپنَس، ییٚلہِ سوزِ، تیٚلہِ بٲگراوُن، ییٚلہِ نہٕ سوزِ، تیٚلہِ کرُن شُکُر۔ سہل چھےٚ أچھ کٕنِتھ ژَنٛجہِ دَرٕنۍ۔ یِمن صوٗفیانن نار أسۍ دِوان چھِنہ، تِہنٛز وَتھ چھِ یِہے۔ یہِ چھِ ساروی کھۄتہٕ سخت تریٖن وَتھ۔ مگر اَمہِ بغٲر چھُس نہٕ چارٕ تہِ۔ نِندٕر کھٔژوٕ؟ گۄبیوٕ؟ ژیر گوٚو؟ بۄچھِ لٔجوٕ؟ ییٚتہِ چھُوا؟ کیٛاہ اوس عرض کران؟ بہٕ اوسُس عرض کران، اصل کیٛاہ گژھِ بدلُن؟ تہٕ أنٛدرٕ کٔژ چیٖز چھِ، یِمن چیٖزن اصلاح گژھِ گژھُن؟ گۄڈٕنیُک کیٛاہ؟ امارہ، ملہمہ، لوامہ، مطمئنہ، ارجعی الی ربک راضیہ، یہِ گوٚو نفس راضیہ۔ یہِ کیٛاہ گوٚو؟ نفس راضیہس پٮ۪ٹھ چھُ بنٛد کران موٗدُس نیٚچوٗ، دپان شُکُر۔ گوس زنگہِ کینٛہہ، شُکُر۔ گٔے خاندارِنۍ، شُکُر۔ یہِ گوٚو راضیہ۔ پتہٕ گوٚو ارجعی الی ربک راضیۃ مرضیہ۔ یہِ گوٚو سٔتِم نفس، نفس مرضیہ۔ اتھ نفسس پٮ۪ٹھ چھُ رب فرماوان، میرے بندے، ابھی تک میری تقدیر کی تلوار آپ پر چلتی رہی، تو شکر کرتا رہا، گلہ نہ کیا، شکوہ نہ کیا، لب سے لب نہ ہلایا، زبان نہ کھولی، کسی کو نہ بولا، خوش رہا، مطمئن رہا، شکر کرتا رہا۔ ابھی تک تو مجھے راضی رہا، میں تلوار چلاتا رہا۔ اے میرے بندے، آج کے بعد تو اپنے لب کھول، میں لکھتا رہوں گا۔ نفس مرضیہ۔ نفسی۔ یا یِم گٔے ستھ نفس۔ فادخلی فی عبادی، گوٚو نفس کاملہ، یہِ گوٚو ٲٹھِم نفس۔ کٔژِم، کٔژِم؟ امہِ پتہٕ گوٚو دِل، کیٛاہ گوٚو؟ اومن کان میتا گوٚو موٗدمُت دِل، فاحییناہ گوٚو زِندٕ دِل، وجعلنا نورا گوٚو منور دِل، یتھ منٛز نوٗر آسہِ، یمشی بہ فی الناس گوٚو سُہ دِل یُس پتہٕ نوٗر بٲگرٲیِتھ تہِ ہیٚکہِ۔ کٔژ دِل گٔے؟ کٔژ گٔے؟ فی قلوبہم مرض، أمۍ سٕنٛدٮ۪ن یِہنٛدٮ۪ن دِلن منٛز چھُ مرض، یعنی دود۔ کٔژ دِل گٔے؟ یہِ بڑِ۔ ان فی ذلک لذکری لمن کان لہ قلب او القی السمع وہو شہید۔ آئی وٹنس، دیکھنے اور سننے والا دل۔ دیکھنے اور، کٔژ گٔے؟ شےٚ دِل۔ وأزلفت الجنة للمتقين غير بعيد، هذا ما توعدون لكل أواب حفيظ۔ یہاں پر پڑھنے والے ہیں، سننے والے ہیں، سمجھنے والے ہیں، سیکھنے والے ہیں، سکھانے والے ہیں، منبر پر چڑھنے والے ہیں، محراب پر امامت کرنے والے ہیں، یہاں پر جاننے والے ہیں۔ میں بے شعور ہوں، میں تبلیغ نہیں کرتا ہوں، جاننے والوں میں کرتا ہوں۔ یاد رکھو لوگو، یاد رکھو لوگو، یاد رکھو لوگو، سورہ کہف نے اس مقام پر کہا، جنت کٕہٕنٛدِ خٲطرٕ چھُ سجٲیِتھ؟ رب دپان، رب دپان، وأزلفت الجنة للمتقين غير بعيد، هذا ما توعدون لكل أواب حفيظ۔ أواب، لمن كان له قلب، قلب، قلب۔ أواب، أواب، أواب۔ رب دپان، دپان، جنت چھُ تس تیار، جنتُک وان چھُ تس، ییٚمہِ سٕنٛدِ دِلُک روے مےٚ کُن آسہِ پھیٖرِتھ۔ ییٚمہِ سٕنٛدِ دِلُک رجوع آسہِ ہر وقت، ہمہ وقت، ہمہ جہت، ہر لحظہ، ہر وقت خدایس کُن۔ نِندٕر کھٔژوٕ؟ ہا، سِر وننس چھُنہٕ اجازت۔ نتہٕ چھُسو قسم ہاوان، اگر بہٕ تۄہہِ کتھ ونو، کٕہٕنۍ نیٖرِو نہٕ گرٕ۔ اکھ نفر نیٖرِو نہٕ گرٕ، ییٚمِس وُنہِ آسہِ نا ڈیوٹی پٮ۪ٹھ ساین کرُن۔ کرور تہِ اگر کٲنٛسہِ گژھِ نۄقصان، ارب تہِ، اگر بہٕ کتھ ونو، سُہ تہِ نیرِ نہٕ گرٕ۔ کیا سمجھا آپ؟ کیا سمجھا آپ؟ مکانس پٮ۪ٹھ۔ عرض آو کرنہٕ، حضرت، حضوٗری کیٛاہ گوٚو؟ حضوٗری کیٛاہ گوٚو؟ مےٚ ووٚنمو تۄہہِ وُنۍ، آے وِٹنس، سُہ دِل یُس وُچھتہٕ گوٚو، دِلس چھُ واتان اوٚتھس۔ یِتھ پٲٹھۍ امام قسطلانی لیکھان، ییٚلہِ حضور علیہ الصلوۃ والسلامن جبریل علیہ السلامن شقِ صدر کوٚر، جبریل علیہ السلامن وُچھ حضور علیہ السلام سٕنٛدِس دِلہِ مُبارکس چشمہٕ زٕ تہٕ گوش زٕ۔ یِم وُچھان تہِ ٲسۍ تہٕ بوزان تہِ ٲسۍ۔ بہٕ چھُس تۄہہِ بار بار عرض کران، بہٕ چھُس نہٕ کران فزیکل ہارٹٕچ کتھ، بہٕ چھُس کران سپرچوَل ہارٹٕچ کتھ۔ یتھ قرآن چھُ دِل ونان، یتھ سُنت چھُ دِل ونان۔ یہِ فزیکل ہارٹٕچ چھُس نہٕ بہٕ کتھ کران کینٛہہ، بہٕ چھُس کران سپرچوَل ہارٹٕچ کتھ۔ سمجھ آوا؟ روحٲنی دِل، توجہ۔ ییٚلہِ اتھ چشمہٕ آسن تہٕ گوش آسن، وُچھِ تہٕ بوزِ۔ تھانوی صٲب لیکھان، عرض آو کرنہٕ، حضرت، حضوٗری کیٛاہ گٔے؟ حضوٗری؟ سنو جوانو، یہ بریلویت نہیں ہے، یہ دیوبندیت نہیں ہے، یہ اہل حدیثیت نہیں ہے، یہ جماعت اسلامی والوں کا کانسیپٹ نہیں ہے، یہ 1400 سال والا کانسیپٹ بتا رہا ہوں۔ تھانوی صاحب نے کہا کہ حضوٗری گٔے، یُس تتھ مقامس ووت، سُہ ییٚلہِ یِتھ پٲٹھۍ کرِ، جوانو، مےٚ کُن چھُوا؟ فرمونکھ، سُہ کرِ یِتھ پٲٹھۍ۔ سُہ کرِ یِتھ پٲٹھۍ۔ وُچھوا ساروٕے؟ حضوٗری کیٛاہ حض گٔے؟ فرمونکھ، وۄنۍ وَنہٕ بہٕ پانہٕ۔ سُہ نہ آسہِ کٔشیٖرِ ہُنٛد جوان، ڈانگر پورِ۔ ڈانگر پورِ بِہِتھ آسہِ، پتہٕ آسہِ اَتھ مقامس پٮ۪ٹھ۔ گرِ آسہِ، مجلِس منٛز آسہِ، دُکانس پٮ۪ٹھ آسہِ، کُنہِ تہِ جایہِ، کیٛازِ یہِ چھُنہٕ جسمس کٲم کینٛہہ۔ تھانوی صٲبن فرمونکھ، حضوٗری گوٚو، ییٚلہِ سر بۄن، یہِ نفر بۄن ترٛایہِ سر، چشمہٕ کرِ بنٛد، بنٛد کٔرتھٕے یۄس چشمہٕ چھُ نبی پاکن برونٛٹھ کنہِ کھڑا گژھان۔ تریش، تریش۔ تریش چھا ییٚتہِ؟ تۄہہِ ما کھٔژوٕ نِندٕر؟ تو اس لیے جوانو، أسۍ چھِ بے عمل، أسۍ چھِ بد کردار، أسۍ چھِ قرآن کِس احکامن خلاف عملی، سنتس خلاف عملی۔ تمہِ کِنۍ چھُ اَسہِ باسان صرف چھُ رۄپے، مال، دولت، مکان، اس کے بغیر کچھ نہیں۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ اصلاح چھِ ضروٗرت نفسس تہِ، اصلاح چھِ ضروٗرت دِلس تہِ۔ مےٚ چھِ بیان کٔرمٕتۍ اَکہِ دۄہ 70 دِل۔ سُہ چھُ ریکارڈس پٮ۪ٹھ، قرآنِ مجیٖد سۭتۍ۔ کَمہِ سۭتۍ؟ شک بوٚرُت دِل۔ یَتھ شک آسہِ، یہِ تہِ چھُ اکھ دِل۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ تہٕ دِلن چھِ اقسام۔ بہٕ اوسُس پران، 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 60و ہیوٚر تہِ پٔرۍ مےٚ قٕسم دِلس۔ کتھ منٛز؟ یُس تۄہہِ ییٚتٮ۪ن چھُنہ وُہ ییٖتۍ اِنسان۔ أسۍ چھِ مُختٔلِف تیٚلہِ، ییٚلہِ دِل چھِ الگ الگ۔ اگر دِل اَکُے بَنہِ، جسم کَرِ نہٕ کِہیٖنۍ، تیٚلہِ چھِ أسۍ اَکُے۔ یَتھ تُہۍ وَنان چھِو نا آواز دو ہم ایک ہیں، سُہ کَمہِ سۭتۍ بَنہِ؟ سُہ ما بَنہِ جسمہٕ سۭتۍ؟ جسم زٕ ما بَنَن اَکھ؟ سُہ ییٚلہِ ییٚمِس جوانَس تہٕ مےٚ جوانَس دِل رَلہِ، محبت گژھِ، ماے ہُرِ، قدر کرو اکھ أکِس، عزت کرو اکھ أکِس، محبت کرو اکھ أکِس، یہِ بنہِ اکھ۔ نتہٕ دپو بہٕ کرٕ کتھ، مولوی صٲب وۄتھِ تھوٚد۔ ہے، ژےٚ کیٛاہ حض ووٚنُتھ یہِ؟ ژےٚ دیُتُتھ نہٕ مےٚ وننَے، مےٚ چھُ کانٛہہ عزت؟ مےٚ کٔر دۄن جاین تکبرس انٹرنیشنل لٹریچر مطابق definition. Considering yourself what you are not and then trying to protect it. مےٚ ییٚلہِ پننہِ جایہِ سمجھ، بہٕ چھُس اویس قادری، علامہ۔ پتہٕ اگر مولوی صٲب کتھ کرِ، بہٕ کیٛاہ چھُس ونان؟ آپ کو پتہ نہیں ہے کس کے ساتھ بات کر رہا ہے؟ قادری کے ساتھ بات کر رہا ہے۔ ییٚلہِ مےٚ گۄڈٕنیتھٕے تھوٚو پنُن مقام مقرر کٔرِتھ، بہٕ کُس چھُس؟ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ یہِ گوٚو ایٖگو۔ یہِ کیٛاہ گوٚو؟ Super ego. Super ego. نہ، ییٚلہِ بہٕ گۄڈٕنیتھٕے وَنہٕ، تو بہٕ بنیوس تتھ آبس، یُس آب تمہِ جایہِ کِنۍ درٛاو، ییٚمہِ جایہِ کِنۍ یوٗریٖن نیران۔ تہٕ ییٚلہِ دُنیاہس آوُس بٔنِتھ تہٕ آوُس تمی جایہِ کِنۍ، ییٚمہِ جایہِ کِنۍ یوٗریٖن نیران۔ بہٕ تکبر کرٕ تہٕ کتھ پٮ۪ٹھ؟ بنیوس تہٕ تتھ آبس، بسترس پیٚیہِ تہٕ نٮ۪بر کڑہون، پلوس پیٚیہِ تہٕ نٮ۪بر کڑہون۔ مرٕ تہٕ میٚژ گژھِ میٚژ۔ ترٛٮ۪ن دۄہن مانہِ نہٕ موج تہِ أنٛدرٕ کنہِ تھاوٕنۍ میٲنۍ لاش۔ ہے بدبو ہسا وۄتھِ، تعفن وۄتھِ۔ بنیوس تہٕ تتھ آبس، یُس بسترس پیٚیہِ تہٕ نٮ۪بر کڑہون۔ موٗدُس تہٕ ماجہِ تہِ تھوٚوُس نہٕ أنٛدرٕ کنہِ کینٛہہ۔ ابتدا تہِ گندگی، انتہا تہِ گندگی۔ وۄنۍ چھُم درمیانس منٛز غسلا وسلا کوٚرمُت، ڈَو صابنہِ سۭتۍ سرٛانا وانا کوٚرمُت، شمپوا لگومُت، تولیہ دَجہِ سۭتۍ وُتھرومُت، سینٹا وینٹا، عطرا وطرا چھٔچمٕژ، سفید کٔمِزارا لوگمُت۔ مگر امام غزالی دپان، توتہِ ترٛاو اندر کُن أنٛدرمن نظر، اتہِ کۭژاہ گندگی چھِ۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ وۄنۍ ییٚلہِ تکبر کرو تہٕ کتھ پٮ۪ٹھ؟ تۄہہِ کھٔژوٕ نِندٕر؟ گُمنڈے کرو تہٕ کتھ پٮ۪ٹھ؟ کِبرے گژھِ تہٕ کتھ پٮ۪ٹھ؟ استکبارے کرو تہٕ کتھ پٮ۪ٹھ جوانو؟ تُہۍ چھِوا ییٚتہِ؟ تمے چھُ اتفاق سُہ کران۔ ؤنِو، ؤنِو، اتفاق چھُ ییٚمِس نہٕ تکبر آسہِ کِہیٖنۍ۔ کیٛازِ؟ اگر اظفر صٲبس محیط، سبحان اللہ، محیط، اللہ اکبر۔ محیط صٲب، اظفر صٲب، اگر یِمن پانہٕ ؤنۍ نعوذ باللہ تضاد آسہِ، توٚتام گژھِ نہٕ اتفاق، یوٚتام نہٕ دۄیو منٛز اکھ تکبر ترٛایہِ۔ بہٕ ما غلط ونان؟ ییٚلہِ دۄشوے ترٛاوان تہٕ تیٚلہِ گوٚو اتفاقٕے اتفاق۔ تۄہہِ کھٔژوٕ نِندٕر؟ تہٕ بہٕ اوسُس عرض کران، میانیو محترم بزرگو، نوجوان ساتھیو، اصلاح کٔژن چیٖزن چھِ؟ نفسس، دِلس، بیٚیہِ تھٲیِو نظر، عقلہِ کرِ نہٕ کانٛہہ اصلاح۔ یہِ واتناوِ أمِس عقل ایتھیسٹس تامَتھ، یعنی یہِ بنہِ دہریہ، یہِ کرِ وقتَے خۄدایہِ سۭتۍ انکار۔ امہِ کھۄتہٕ کیٛاہ انکار کرِ؟ غریٖب چھُ دپان، خۄدایس سُنٛد گاشی، نعوذ باللہ، یہِ چھُ ہُمن سوزان، تِمے ژوٗر کران، اپُز ونان، رِشوت رٹان۔ خۄداے کیٛازِ سوزان تِمن، مےٚ چھُنہٕ سوزُن۔ ونان چھا؟ ونان چھا؟ امہِ کھۄتہٕ کُفر کیٛاہ کرِ؟ یہِ چھُ غریٖب ونان۔ امہِ کھۄتہٕ کُفر کیٛاہ کرِ؟ گوٚو أمِس چھَنہٕ عقلہِ اصلاح گٔمٕژ، ییٚمِس نہٕ دِلس گژھِ اصلاح۔ وارٕ بوٗزِو، سُہ چھُ دیوانہٕ بنان۔ گوٚوُس کٲنٛسہِ کرسچن کورِ سۭتۍ دِل، اگر تٔمۍ دوٚپُس کرسچن چھُے بنُن، یہِ چھُ بننہٕ خٲطرٕ تیار۔ تَمے چھِ دِلس اصلاح۔ ترٛیٚیِم گوٚو نفسس کتھ۔ اگر نہٕ نفسس گژھِ اصلاح، وارٕ بوٗزِو، وارٕ بوٗزِو۔ کٔشیٖرِ منٛز ماریا کٔشیٖرِ ہٕنٛدیو کٲشِرۍ۔ اوترٕ مورکھو شُر، کتھ کٔرِو۔ ہمساے مورا ہمساے، رشتہٕ دار مور رشتہٕ دار۔ یہِ گوٚو سورُے نفسٕچ کٲم۔ کمِچ؟ نفسس گژھِ نہٕ اصلاح یارا، یہِ نہ سوٗدس وٕچھی، یہِ نہ حرام دولتس وٕچھی، یہِ نہ بے حیٲیی تہٕ بے شرمی وٕچھی، یہِ نہ اپُز وننس وٕچھی۔ تو دوستو، اصلاح کٔژن چیٖزن؟ نفسس گٔیس اصلاح تہٕ یہِ بنیوس نفسِ کاملہ۔ دِلس گٔیس اصلاح، یہِ بنیوس يوم لا ينفع مال ولا بنون إلا من أتى الله بقلب سليم. تیٚلہِ کیٛاہ؟ دپان تٔمِسٕے یوت واتہِ نفع یُس ساؤنڈ ہارٹ ہٮ۪تھ آسہِ آمُت۔ سلامت وول دل، سلامت وول دل چھو پتہ کیٛاہ گوٚو؟ دُنیا کٔڑِو نٮ۪بر، دُنیہٕچ لالچ نٮ۪بر، طمع نٮ۪بر، ارمان نٮ۪بر، سورُے کٔڑِو نٮ۪بر۔ اتہِ تھٲیِو صرف اللہ۔ کیٛاہ تھٲیِو؟ کمٲیِو اتھو سۭتۍ حلال رزق، مگر دلس منٛز مہٕ تھٲیِو دُنیا۔ یُس صاف دل ہٮ۪تھ، سلامت وول دل ہٮ۪تھ خداوندِ کریمس نِش گوٚو، رۄب دپان، یِہوٚے واتنایس نفع۔ وۄنۍ کتھ پٮ۪ٹھ چھِ محنت کرٕنۍ؟ وارٕ ؤنِو۔ ٹایم چھا؟ اوٚڑ گنٹہٕ چھا اَسہِ؟ گوٚو 15 منٹ چھِ۔ ماشاء اللہ۔ تۄہہِ ما کھٔژ نیٚنٛدٕر؟ مےٚ کریو اصلی گاڑِ منٛز اوسُس بہٕ پران چیپٹر اکھ، تہٕ مےٚ دوٚپ، از کرٕ بہٕ یِہوٚے حدیث پاک تۄہہِ برونٛٹھ کنہِ بیان۔ جمعہس چھُس نہٕ بہٕ موضوع بناوان حض کینٛہہ۔ بہٕ چھُس جمعہ خٲطرٕ جمعہ دۄہٕے مطالعہ کران۔ جمعہ کِس مطالعس چھِ مےٚ لگان 15 منٹ یا 20 منٹ۔ اللہ پاکس کُن شُکر۔ بہٕ کینٛہہ پروگرامن منٛز چھُس بہٕ، اگر مےٚ میٹیریل بنٲیِتھ تہِ آسہِ، بہٕ چھُس تیٚلہِ تہِ پریپریشن کران۔ وارٕ بوٗزِو۔ یہِ چھُ سُہ صحابی روایت کران، ییٚمہِ سٕنٛدِ گرِ نبی صٲبن مدینہ تشریف نِنہٕ وِزِ گۄڈٕنیتھٕے تشریف۔ یہِ چھُ سُے صحابی حدیثس روایت کران، ییٚمۍ نبی صٲبن تھوٚو بٔنمِس کمرس منٛز تشریف، ییٚلہِ ہیوٚر کھوٚت نا آرام کرنہِ، کمرس منٛز ترٛٲیِن پاے، دوٚپُن، ہو، دوٚپُن، بۄنہٕ کَنے نبی چھُ، بہٕ کِتھ پٲٹھۍ کرٕ ہیٚرٕ کنہِ آرام؟ یہِ چھُ کران ٹٲٹھِس نبیَس عرض، نہ حض ٹاٹھہِ نبی، أسۍ نہ حض بیٚہموے ہیٚرٕ کنہِ۔ ادب۔ ابو ایوب انصاری رضی اللہ تعالیٰ۔ ییٚتہِ چھُوا؟ یہِ چھُ مشکاتس منٛز حدیث۔ قال جاء رجل، اکھ شخص آو۔ بوٗزِو، بہٕ ہٮ۪مو نہٕ تۄہہِ وۄنۍ جواب کینٛہہ۔ الی النبی، یہِ آو در خدمت رسول عربی۔ فقال، أمۍ کوٚر عرض، عظنی واوجز۔ ٹاٹھہِ نبی، نصیحت کر، مگر مختصرٕے نصیحت کٔرزِ۔ ٹاٹھہِ نبی، نصیحت کر، مختصر نصیحت حض کٔرزیو۔ فرمونس، اذا قمت فی صلاتک فصل صلاة مودع۔ تہٕ میانہِ یارٕ، بوز گۄڈنِچ نصیحت۔ ییٚلہِ نماز آسکھ پران، یہِ زِ پران زن چھُکھ رۄخصت ہٮ۪وان خلقن۔ زن چھُکھ رۄخصت ہٮ۪وان۔ اتھ چھِ محدثینو مختلف شرح کٔرمٕتۍ۔ اکھ شرح بوٗزِو، اکھ شرح بوٗزِو۔ فرماوان، اکھ شرح گوٚو یہِ نماز پر امہِ آیہِ۔ دپ وۄنۍ یِیَم نہٕ ییٚمہِ پتہٕ نماز پرنہٕ کینٛہہ، یہِ چھم ٲخری نماز۔ دپ یہِ چھم ٲخری نماز، وۄنۍ یِیَم نہٕ، یہِ چھُم جمعہ، دِگر یِیَم نہٕ اَتھے۔ کیازِ خبر دِگرس آسا نہٕ آسا۔ نبی لولاکو فرمو صلی اللہ تعالیٰ علیہ وسلمو فرمووُکھ، ییٚلہِ چشمانِ مبارک آرام فرماونہٕ وِزِ بند چھُس کران، یِم پیٚٹھِم I lashes چھِ، یِم پیٚٹھِم I lashes چھِ، یِم چھِ آسان بٔنمٮ۪ن I لیشزن سۭتۍ رلنَے، یعنی پیٚٹھِم أچھر وال چھِ آسان بٔنمٮ۪ن أچھر والن سۭتۍ رلنَے۔ یوٗتاہ کال یِمن أچھ رلٲیِتھ پیٚٹھمٮ۪ن والن بٔنمٮ۪ن والن تانۍ رلنس لگہِ، وَن جوانا، کوتاہ کال لگٮ۪س؟ سیکنڈ لگہِ سا؟ ما لگٮ۪س؟ نبی صٲب فرماوان، چشم چھُس بند کران، یہِ چھُس خیال کران، خبر یِم موے ما آسن بٔنمٮ۪ن سۭتۍ وُنہِ رلنَے تہٕ مےٚ ما پیٚیہِ نیرُن۔ اویس قادری اژان سینما ہالس منٛز، یہِ چھُس نہٕ خیالٕے، یہِ ما آسہِ میانہِ زندگی ہٕنٛز ٲخری کٲم، بہٕ ما مرٕ ییٚتی۔ کتھ کر، کتھ کر۔ ہتا اگر أتی موٗدُکھ تہٕ ژٕ کیٛاہ وتھکھ قیامتُک دۄہ؟ باتھ روٗمس منٛز ژاکھ تہٕ نعوذ باللہ من ذالک گۄناہ چھُکھ کران۔ ہتا ژٕ زن موٗدُکھ أتی، ژےٚ کۄس گارنٹی چھے ژٕ روزکھ باتھ روٗم نٮ۪بر زِندٕ؟ ژٕ کیٛاہ کران کران وتھکھ قیامتُک دۄہ؟ یِتھ پٲٹھۍ نبی لولاکو فرموو، یُس اتھٕ سۭتۍ شہوت بُجایہِ، یِتھ پٲٹھۍ حاملہ گاو چھِ آسان، ییٚمِس گایہِ یٔڈ منٛز ووٚژھ آسہِ یا مؤنث آسہِ، تٔمِس چھِ آسان نٮ۪بر درٛامٕژ یٔڈ۔ نبی فرماوان، یُس اتھٕ سۭتۍ شہوت بُجایہِ، سُہ تہِ وۄتھِ قبرِ منٛز یِتھے پٲٹھۍ، تٔمۍ سٕنٛدِس اتھس زن آسہِ حمل۔ کر جوانا استغفر اللہ۔ اوترٕ آو جوان اکھ مےٚ نِش، تقریباً آسہِ وُہُر، بڑٕ مویوٗس وُچھُم، بڑٕ غمگیٖن وُچھُم۔ مےٚ دوٚپمَس، ووٚنمَے حض زُو وَنہٕ کیٛاہ، بہٕ اوسُس بسترس منٛز بِہِتھ، بٮ۪مار اوسُس۔ دوٚپُن، ہتہٕ حض شہوتُک غلبہٕ چھُ گژھان، ہوش نہٕ حض روزان۔ مےٚ دوٚپُس، پوٚز چھُ، اَمہِ ساتہٕ چھُنہٕ مولویَس تہِ روزان پانَس تام کِہیٖنۍ، بہٕ چھُس مولوی، بہٕ ما چھُس ممبرس کھسان، بہٕ ما چھُس محرابس کھسان۔ اَمہِ ساتہٕ چھُنہٕ ڈاکٹرس روزان یادٕے، بہٕ ما قومُک خدمت گار۔ اَمہِ ساتہٕ چھُنہٕ لیکچرارس روزان یادٕے، بہٕ ما ییٚمہِ قومُک معمار۔ ییٚمہِ ساتہٕ عقلٕے گٔیَس معیوٗب، عقلہِ پٮ۪ٹھ گوٚس غلبہٕ اَمہِ شہوتُک۔ دوٚپُن، بہٕ کیٛاہ حض کرٕ وۄنۍ؟ مےٚ دوٚپمَس، ترٛےٚ چیٖز۔ کٔژ؟ مگر ییٚتٮ۪ن ہٮ۪کہٕ نہٕ ؤنِتھ کینٛہہ۔ پتہٕ سمکھیوم اوترٕ، مےٚ دوٚپُس، کیٛاہ؟ دوٚپُن، نار چھُس کڑان از رٔٹِتھ۔ دوٚپُن، یُتھُے ستاوان چھُم، تیُتھُے چھُس الگ گژھان، تتھ چھُس کٲم ہٮ۪وان۔ بہٕ وَنہٕ کَتھ، بہٕ وَنہٕ کَتھ، بہٕ وَنہٕ کَتھ۔ ژےٚ چھُے نہٕ مول وقتَس پٮ۪ٹھ خانٛدر کران کینٛہہ، ژٕ تہِ چھُکھ نہٕ زیٖر زیٖر کران تٔمِس کینٛہہ۔ اَتھ پٮ۪ٹھ کیٛازِ گٔے یہِ ژھۄپہٕ؟ کَتہِ چھُ کران وقتَس پٮ۪ٹھ خانٛدر؟ وارٕ بوٗزِو، وۄنۍ زَن وٕچھتن ژےٚ ساروی کھۄتہٕ دُنیہٕچ خوٗبصوٗرت کوٗر۔ اگر ژےٚ نعوذ باللہ بے پردٕ تہِ وٕچھتن یہِ، ژےٚ چھُے شہوتُک غلبہٕ تہِ۔ وارٕ بوٗزِو، زیادٕ ٹایم چھُنہٕ دیُن کینٛہہ، 12 منٹ لگن۔ میں چیلنج کرتا ہوں، انسان کا کوئی بھی ایموشن 12 منٹ سے علاوہ نہیں رہ سکتا ہے۔ اگر وۄنۍ مولوی صٲب میون بوے، میون جگر تھوٚد وۄتھِ، یہِ وَنہِ تِژھ کانٛہہ کتھا یتھ منٛز ییٚمہِ سۭتۍ مےٚ اشتعال یی، شرارت کھژِ، مےٚ چھُ یوکُن روزُن، کلہٕ ژھٕنُن بۄن کُن، نتہٕ بِہُن پتھر، نتہٕ ترٛاوٕنۍ لر۔ 12 منٹن چھُ مےٚ صبر کرُن، ایموشن ژلہِ ہوہٕکۍ پٲٹھۍ۔ کیٛاہ ژلہِ؟ 12 منٹن۔ کٔژن، کٔژن؟ اگر وۄنۍ دوٚیمہِ لٹہِ کانٛہہ یِتھے پٲٹھۍ بے عزت کرنٕچ کوٗشش کرِ تہٕ پتہٕ کرِ کتھ مجلس منٛز، تمہِ ساتہٕ چھُنہٕ مےٚ شۄنٛگنُے، تمہِ ساتہٕ آسہِ مےٚ کنٹرولُک طاقت آمُت۔ ہتا تۄہہِ چھُوا کینٛہہ سمجھ یِوان؟ ییٚلہِ شہوتُک غلبہٕ گژھِ، 12 منٹن چھُ صبر کرُن، ژٕ دپ کیٛاہ، تمہِ ساتہٕ ٲسۍ اویس قادریَس فون کران۔ بہٕ لگاو پیجس انشاءاللہ الرحمن آز شامس فون نمبر، نتہٕ پگاہ شامس یُس مےٚ فون کرِ، سُہ کٔرِن دۄہلہِ کٔرِن یا روتلہِ کٔرِن، مگر یارٕ میانہِ سوالو بغٲر، اختلافاتو بغٲر، پیٖرلہِ بغٲر، خۄش خبرا پرٛژھزِ تہٕ لولٕچ کتھا کٔرزِ۔ تمہِ ساتہٕ کر تہٕ 12 منٹن مےٚ سۭتۍ کتھ، دپ ژٕ وَن حض ژٕ کُس وُہُر؟ ژٕ کتہِ زامُت؟ ییٚلہِ 12 منٹ ژٕ یَلہٕ گژھکھ، پتہٕ اگر سۄے کوٗر برونٛٹھ کنہِ آسی، تھۄکھ نَے لایہَس تیٚلہِ ؤنۍزیو۔ تٔمِس چھَنہٕ تھۄکھ لایِنۍ، نعوذ باللہ۔ یعنی اتھ شہوتس کُن دپکھ، ہے کیٛاہ؟ یہِ چھُ بکواس۔ کٔژ منٹ، کٔژ منٹ؟ خٲلی 12۔ خٲلی 12۔ کتہِ چھِ جوانس پتہ؟ مےٚ ونیو ماجہِ، مےٚ دِ دوا پھوٚل أنِتھ۔ مےٚ دوٚپمَس، نہ، مےٚ چھُے دوس پرٛاران، بہٕ درٛاوسَے گُلمرگ۔ کتہِ چھِ جوانس پتہ، بہٕ یِما واپس زِندٕ کِنہٕ بہٕ یِمہٕ موٗدمُت واپس؟ اگر یہِ جوان یِتھَے پٲٹھۍ خدا نخواستہٕ گُزریو، ماجہِ ہُنٛد دِل دُکھٲیِتھ، مےٚ وَن تہٕ جوانہ، یہِ کیٛاہ وَتھِ پگاہ؟ اس لیے یہِ چھَنہٕ نٮ۪مازِ ہٕنٛزٕے یوت کتھ کینٛہہ۔ نبی صٲبن فرموو نہٕ یہِ نٮ۪مازِ مُتعلقٕے یوت کینٛہہ، یہِ چھُ جوامع الکلم۔ فرموونس، صل صلاتک۔ تُہۍ چھِوا ییٚتۍ؟ صلاۃ مودع۔ تِتھ پٲٹھۍ پَر نٮ۪ماز زن چھُکھ رۄخصت ہٮ۪وان۔ یعنی تِتھ پٲٹھۍ نیر زٔمیٖنس پٮ۪ٹھ زن نیرکھ لاسٹٕکۍ دۄہ، ییٚلہِ ژےٚ یہِ آسی دِلس منٛز، ژٕ کرکھا زٔمیٖن ژوٗر؟ تِتھ پٲٹھۍ نیر مُلٲزِم بٔنِتھ ڈیوٹی، زن آسی لاسٹُک دۄہ، ییٚلہِ ژٕ اَمہِ آیہِ نیرکھ، یہِ زٲنِتھ ژٕ رٹکھا رِشوت؟ تِتھ پٲٹھۍ نیر کالج، زن آسی لاسٹُک دۄہ، ییٚلہِ ژٕ تِتھ پٲٹھۍ نیرکھ، ژٕ کرکھا گۄناہ؟ ہے تُلہ کتھ کر۔ سمجھ آوا؟ یہِ چھُنہٕ ٲخرت مُتعلق۔ یہِ گوٚو اکھ شرح۔ دوٚیِم شرح فرماوان علماء محدثین، دپان امیُک مطلب گوٚو، نماز پر تمہِ آیہِ، گۄڈٕ کر 18,000 عالمن رۄخصت۔ گۄڈٕ کر 18,000 عالمن، ادٕ پر۔ سُے گوٚو واذکر اسم ربک۔ میرے مصطفیٰ، اپنے رب کا نام جپا کر۔ تبتل، کٹ کے، کٹ کے، الیہ، اس کی طرف، تبتیلا، پھر کٹ کے۔ باری تعالیٰ تہِ چھُ مصطفیٰ ہس فرمان، دو بار کٹ کے رب کا نام جپ، کٹ کے رب کا نام جپ۔ مفسرین لیکھان، ایک بار کٹنا ہے 18,000 عالمین سے، دوسری بار کٹنا ہے اپنے آپ سے۔ جب 18,000 عالمین کو بھول جائے گا، جب اپنے آپ کو بھول جائے گا، پھر وہ مولا علی کی نماز بنتی ہے۔ کیسی نماز؟ اللہ اکبر، سبحان ربی الاعلیٰ۔ دوٚیِم چھُ مولا علی یس پرنے، رب چھُس فرماوان، لبیک یا عبدی۔ یِتھے پٲٹھۍ چھِ پرٛٮ۪تھ کانٛہہ کٲم کرٕنۍ۔ چھُکھ نا کالجس منٛز؟ کر سا عقلہِ سۭتۍ، پرناوُکھ سا، اتھو سۭتۍ لیکھ سا، زبٲنۍ سۭتۍ ون سا، مگر دِلس منٛز تھاوُن یار۔ دِلس منٛز کُس تھاوُن؟ یار چھُ اصلس خۄداے۔ کُس؟ تٔمِس چھَنہٕ شکلٕے تہٕ یاد کُس تھاوُن؟ وۄنۍ تھاوان نبی صٲب، اَسہِ چھُنہٕ وُچھمُتُے۔ ییٚتہِ چھُوا؟ تٔمی چھِ ونان مولانا اشرف علی تھانوی صٲب دپان، مرشدے آسی، پۄختے آسی، سُے گوٚو نبی سُنٛد نٲیِب، سُے تھٲیزیو نمازِ منٛز یاد۔ کتھ چھا ونٕنۍ مےٚ؟ اجازت چھا؟ پر تفسیر روح المعانی، 200 ؤرین اندر اندر، آلوسی بغدادی سٕنٛز، پر لاسٹُک جلد، 16ہِم جلد یُس مےٚ نِش 16 جلدن منٛز ایڈیشن چھُ موجود۔ پر امام رازی تفسیر کبیر، 800 ؤری برونٛٹھ آمُت لیکھنہٕ۔ پر ٲخری جلد کیٛاہ لیکھان سورہ نازعات کِس تفسیرس منٛز امام رازی؟ دپان، ہے بیکلا، ژٕ کوٗتاہ بیکل چھُکھ۔ دپان، شیطانس تگیا وسوسہٕ ترٛاوُن، بُرٕ خیال۔ دپان، خداین تہِ گژھِ نا آسُن تھوٚومُت شیطانس اپوزٹ نظام رٕتہِ خیالُک۔ دپان، ییٚلہِ شیطان لوٚگُے پتے بُرٕ خیال ترٛاونہِ، رُت خیال کُس ترٛایی؟ امام رازی لیکھان، یِتھ پٲٹھۍ شیطان چھُ ترٛاوان بُرٕ خیال، مرشد چھُ ترٛاوان دِلس منٛز رٕتۍ خیال۔ موبایلو رارو نا سورُے۔ تیٚلہِ اوس انسان گرِ آسان بِہِتھ، دپان اوس، نہ، بہٕ گژھٕ ببس نِش۔ نہ، نہ، بہٕ گژھٕ ببس نِش۔ گوٚبرا ژیرٕ، نہ، بہٕ مانَے نہٕ، بہٕ گژھٕ ببس نِش۔ ووت۔ ہے، یہِ اوسُے بب ژےٚ ژھانٛڈان؟ یہِ اوسُے ژےٚ بب؟ اہن، أمِس اوس ژھانٛڈان، أمِس کِتھ پٲٹھۍ لٔج بے قرٲری؟ موبایلو رارو یہِ سورُے۔ تۄہہِ کھٔژوٕ نِندٕر؟ یہِ چھِ ہیٚنۍ کٲم کتھ۔ مرآت الاسرارس منٛز چھُ مےٚ پوٚرمُت، وارٕ بوٗزِو، شاہِ ولایت چھُ گرِ، نبی صٲب چھُ پننِس حُجرس منٛز، نبی صٲب چھُ سونٛچان پانس سۭتۍ دِلہِ مُبارکس منٛز کہِ ظٲہِر کوٚر مےٚ یِمن بیان، بٲطنس مُتعلق کوٚر نہٕ یِمو سوالا ووالا اورٕ، کیازِ تتھ گژھِ طلبگار آسُن، تتھ گژھِ اورے طٲلب آسُن، یُس ژھانٛڈن وول، سُہ پیٚیہِ نہٕ یورے پِلناوُن۔ یِتھ پٲٹھۍ مولانا عبدالرشید گنگوہی، دیوبندی عٲلِم، کیٛاہ لیکھان؟ دپان، 40 دۄہن بیوٗٹھُس پیٖرس نِش، حاجی امداد اللہ مہاجر مکیس نِش۔ دپان، 15 ؤرین چھم نہٕ پتہٕے، 40 دۄہہِ دوٚپنم نیرٕ، یہِ مےٚ ژےٚ دیُن اوسُے، تہِ دیُتمے۔ تہِ دیُتمے۔ دپان، 40 دۄہہِ درٛاوُس، 15 ؤرین آوُم نہٕ سمجھی کیٛاہ دیُتنم۔ 15 وُہُر توٚرُم فِکرِ کیٛاہ دیُتنم۔ ییٚلہِ مےٚ نظر پیٚیہِ تَتھ کُن، مےٚ پیوٚو پَتہٕ یاد، یہِ چھُ مےٚ نِش اوسمُت۔ چھُ آسان سٲلِک، وٕچھُم گہے ژاٹھ، گہے کوہِ ماران، گہے عیشمُقام، گہے اجمیر، گہے سرینگر، گہے گام، گہے دۄہ، گہے ژھانٛڈان آسان یارس۔ یہِ خۄدا کُس چھُ؟ ونحن اقرب الیہ من حبل الورید، شہ رگو کھۄتہٕ نزدیٖک۔ وہو معکم اینما کنتم، سُہ چھُ تۄہہِ سۭتۍ سۭتۍ۔ تۄہہِ چھا توجہ کِنہٕ نہ؟ ما یکون من نجوی من ثلاثة الا هو رابعهم۔ تُہۍ چھِو ترٛےٚ کران کنس تل اکھ أکِس سۭتۍ کتھ، ژوٗرِم چھُ سُہ موٗجوٗد۔ یہِ چھُ دپان، ہے، یہِ کُس رۄب؟ بہٕ گۄناہ کران، سُہ مےٚ توتہِ کھیاوان۔ بہٕ لالچ کران، بہٕ اپُز ونان، سُہ مےٚ توتہِ رچھان۔ خۄدا کُس چھُ؟ یہِ یار کُس چھُ؟ ییٚلہِ یہِ ژھانٛڈنہِ ژھانٛڈنہِ نیران، کٲیناتس یِوان ژھٲنٛڈِتھ، پتہٕ ییٚلہِ واپس واتان، لاسٹس نہٕ لبان گۄپھن تہٕ غارن منٛز کینٛہہ، لاسٹس لبان پانسٕے نِش۔ کیٛاہ لبان؟ مگر پردٕ ییٚلہِ تھوٚد چھِس وۄتھان۔ کتھ آیوا سمجھ؟ حضرت علی چھُ پننِس حُجرس منٛز، امی ساتہٕ آو سُہ۔ ٹٲٹھۍ نبی فرموس، علی، ییٚمہِ وقتہٕ کِتھٕ پٲٹھۍ؟ دوٚپُن، ٹٲٹھۍ نبی، مےٚ حض ووٚتھ خیال۔ فرموس، کیٛاہ؟ دوٚپُن، خیال حض ووٚتھُم، ظٲہِر ووٚومُت تۄہہِ، بٲطِن تہِ وٲتۍ۔ حضوٗرو فرموس، وۄتھٕ، بہٕ کرے نالہٕ موٚت۔ دوٚپُن، ٹاٹھۍ نبی، مےٚ بٲیِو گۄڈٕ بٲطِن۔ فرموس، سُہ چھُنہٕ زبٲنۍ سۭتۍ باونہٕ یِوان۔ سُہ چھُ سیٖنُک پٮ۪وان ترٛاوُن سیٖنَس منٛز۔ ہے، کتھ آیوا سمجھ؟ کتھ آیوا سمجھ؟ تہٕ دوستو، گوٚو دِلس منٛز گژھِ یار آسُن۔ یہِ گژھِ پرٛٮ۪تھ کانٛہہ عمل کرُن اَمہِ آیہِ۔ یہِ چھِ ٲخری کٲم۔ یہِ چھِ، ییٚلہِ أمِس یہِ دِلس منٛز روزِ، یہِ کرِ گۄناہ۔ أسۍ مۄکلاوو یہِ حدیث پاک، أتھۍ پٮ۪ٹھ کرو أسۍ آز اختتام۔ اَمہِ پتہٕ فرمووُس جناب نبی پاکو، فرمونس، ولا تکلم بکلام تعتذر منہ غدا۔ فرمونس، تِژھ کتھ نہ ٲسۍزن کران، پگاہ پیٚیی دۄیہِ دۄہہِ ونُن پتہٕ خلقن، ہے، مےٚ گٔے غلطی، معٲفی دیٖزیو، مےٚ گٔے غلطی، مےٚ توٚگ نہٕ وننُے۔ تِژھ کتھ ٲسۍزن کران۔ ٲدۍ ونیومو جامع العلوم والحکم گۄڈٕنیتھ، یتھ پٮ۪ٹھ امہٕ ببن ووٚنمو۔ کیٛاہ ونیومو؟ تِم بُزرگ زٕ ٲسۍ تران دٔریاو پیٚٹھۍ، ابن رجب حنبلی لیکھان۔ تِمو وُچھ بیٛاکھ بُزرگ ہواہَس منٛز پکان۔ یِمو دوٚپ أمِس، ہے، ژےٚ کَمہِ سۭتۍ گوٚوُے یہِ کمال حٲصِل، چھُکھ ہواہَس منٛز پکان؟ دوٚپُن، نہ، کُنہِ سۭتۍ نہ، بہٕ چھُس ژھۄپہٕ کٔرِتھ آسان۔ کیٛاہ چھُس آسان؟ وۄنۍ ونیومو راتھ، دپیومو، اگر تُہۍ کٲنٛسہِ بُزرگس نِش گٔژھِو، کٲنٛسہِ قلندرس ملنگس نِش، تُہۍ کٔرِو ژھۄپہٕ، سُہ ونِوٕ کتھ کٔرِو۔ تُہۍ دٔپِوس، نہ حض، جان گٔے ژھۄپَے، سُہ وَنی تورٕ، سۄ ژھۄپہٕ چھَنہٕ ژھٔرٕے ژھۄپہٕ، تَتھ گژھِ سۭتۍ کینٛہہ آسُن۔ وٕچھِو، اکھ ژھۄپہٕ گوٚو، مےٚ کٔر ژھۄپہٕ یِتھ پٲٹھۍ۔ تۄہہِ چھُوا یہِ پتہ بہٕ کیٛاہ چھُس سونٛچان؟ اکھ ژھۄپہٕ گوٚو، ژھۄپہٕ کٔر مےٚ، أتی ووٚتھ مےٚ خیال، اما راج کتہِ آسہِ؟ اما ہُتہِ آسہِ کرکٹ چلان؟ ہے، پاور چھا؟ موج کتہِ؟ تَلہٕ موبایل وٕچھا بہٕ، یوٗٹیوٗب وٕچھو۔ یہِ ژھۄپہٕ کتھ لگہِ؟ بیٛاکھ ژھۄپہٕ گوٚو، مےٚ کٔر ژھۄپہٕ، کلہٕ تھوٚوُم بۄن کُن، مےٚ پیوٚو کعبہٕ یاد۔ بیٛاکھ ژھۄپہٕ گٔے، مےٚ کٔر ژھۄپہٕ، مےٚ پیوٚو قرآن یاد۔ بیٛاکھ ژھۄپہٕ گٔے، سۄ ژھۄپہٕ اگر مےٚ خوٲبِ نبی آسہِ وُچھمُت، مےٚ تھوٚو نبی یاد۔ ادٕ بیٛاکھ ژھۄپہٕ گٔے، سۄ ژھۄپہٕ ییٚلہِ بہٕ ژھۄپہٕ کرٕ، بہٕ تھاوٕ نہٕ کِہیٖنۍ یاد، بہٕ تھاوَن پنُن فقیٖر خۄدا یاد۔ ہُتھ ژھۄپہِ تہٕ یتھ ژھۄپہِ کۭژاہ فرق چھِ؟ اکثر گژھِ کرٕنۍ کیٛاہ؟ اکثر گژھِ پہلے تولو۔ تہٕ ترٛیٚیِم فرمونس، أتھۍ پٮ۪ٹھ کرو أسۍ اختتام۔ فرمونس، ہے، ماستُر بوے، ہے، نسا کِہیٖنۍ نہٕ، پۄپھتُر بوے، کِہیٖنۍ نہٕ، پیٚتُر بوے، ہُہ دوس، کِہیٖنۍ نہٕ۔ یہِ چھُ وجہ گژھان، تۄہہِ چھو پتہ رشتہٕ کیٛازِ چھُ ژھٮ۪نان؟ اتھ چھِ واریاہ وجوہات۔ ساروی کھۄتہٕ بوٚڑ وجہ چھُ، ییٚلہِ مےٚ بلال صٲبس پٮ۪ٹھ تھوٚو اُمید، پگاہ لگہِ ہے مےٚ بکار، پگاہ دِیَم مدد۔ ییٚتہِ چھُوا؟ پگاہ آو نہٕ یہِ بکارٕے، رشتہٕ چھُنا کِنہٕ نہ؟ لڑٲے گٔیا کِنہٕ نہ؟ نبی صٲبن فرمو، اَکٕے کتھ فرمون، وَأَجْمِعِ الْإِيَاسَ مِمَّا فِي أَيْدِي النَّاسِ۔ فرمونس، سوال کرن والیا، بوز نصیحت۔ یہِ کینٛژھا لُکن نِش چھُے، تَمِچ مہٕ تھاو اُمیدٕے۔ تَمِچ مہٕ تھاو۔ ییٚلہِ نہٕ اُمیدٕے روزِ، دِلس لگیا؟ ییٚلہِ نہٕ اُمیدٕے روزِ، ناراض گژھو؟ ییٚلہِ نہٕ اُمیدٕے روزِ، دِل پھٕٹیا؟ تَلہ کتھ کٔرِو، رشتہٕ ما ژھٮ۪نہِ؟ یہِ چھُ ضروٗری تہِ، یہِ چھُ ضروٗری تہِ، یہِ چھُ ضروٗری تہِ۔ لُکن پٮ۪ٹھ ٲسۍزیو نہٕ اُمید تھاوان۔ اُمید گژھِ کس پٮ۪ٹھ تھاوٕنۍ؟ وَنہٕ بڑِ۔ اگر نوٗن تہِ آسہِ نا منٛگُن، سُہ کس منٛگہِ؟ محنت چھِ کرٕنۍ، ظٲہِر چھُنہٕ ترٛاوُن، مگر زارٕ پار کس کرکھ؟ تہٕ دوستو، اتھ حدیث منٛز چھو پتہ مےٚ کیٛاہ آو سمجھ؟ ترٛےٚ چیٖز۔ کٔژ؟ عملہِ منٛز اصلاح۔ کتھ منٛز؟ کتھِ منٛز اصلاح۔ کتھ کرو؟ عمل، اقوال، کٔژ گٔے؟ ترٛیٚیِم گوٚو احوال۔ کیٛاہ گوٚو؟ عمل گوٚو پرٛٮ۪تھ کانٛہہ کٲم کرو أسۍ أزکہِ پٮ۪ٹھٕ، چاہے دُنیٲوی، چاہے دیٖنی، أسۍ دَپو یہِ چھِ ٲخری کٲم۔ تَمہِ سۭتۍ بچو گۄناہ نِش تہٕ تکبر نِش۔ دوٚیِم، کتھ کرو سۄے یتھ یا آسہِ دُنیٲوی فٲیدٕ۔ وٕچھِو، کتھن چھِ ترٛےٚ قٕسم۔ کٔژ قٕسم؟ اکھ کتھ کرو، اتھ آسہِ دُنیٲوی فٲیدٕ تہٕ دیٖنی فٲیدٕ۔ بیٛاکھ کتھ کرو، یا آسہِ دیٖنی فٲیدٕ، نتہٕ آسٮ۪س دُنیٲوی فٲیدٕ۔ یِم کتھٕ دۄشوے چھِ ٹھیٖک۔ بیٛاکھ کتھِ ہُنٛد قٕسم گوٚو، نہ آسہِ تتھ دیٖنی فٲیدٕ۔ تۄہہِ چھا سمجھ یِوان؟ تتھ کتھِ منٛز چھُ نۄقصان۔ گوٚو، کتھِ منٛز گژھِ اصلاح آسٕنۍ۔ ترٛیٚیِم گوٚو احوال، دِلس منٛز گژھِ نہٕ کٲنٛسہِ ہٕنٛز اُمید تھاوٕنۍ۔ اُمید کٔمۍ سٕنٛز گژھِ تھاوٕنۍ؟ سُے اوس تہٕ سُے آسی، سُے سُے کٔرزِ وَلہٕ جوانن، ژٕ کیٛازِ منسٹرن پھیران دروازٕ پتہٕ دروازٕ؟ مےٚ چھے کرٛہُن مازس دگ، میانہِ کٲشرِ جوانہٕ چٲنۍ۔ خرابا گوکھ، نہ روٗدُے دیٖن کُنہِ، نہ روٗدُے دُنیا کُنہِ، نہ روٗدُے ظٲہِر کُنہِ، نہ روٗدُے باطن کُنہِ، نہ روٗدُے مول کُنہِ، نہ موج، نہ روٗدُے کیریئر کُنہِ، نہ روٗدُے فیوچر کُنہِ، نہ روٗدُے کریکٹر کُنہِ۔ وَلہٕ وَن وٕنکٮ۪س دِلہٕ دٮ۪و، یِہوٚے ساتھ آسہِ جمعہ کِس موقعس پٮ۪ٹھ آباد کٔری پروردگار۔ دَپُس سُے اوس تہٕ سُے آسی، سُے سُے کٔرزِ۔ سُے ہو سٲری اندیشہِ قاضی۔ میانہِ خدایا، بہٕ چھُسے نہٕ عمل کرن وول کینٛہہ، نہ چھُے مےٚ علم۔ البتہ زن چھُ صٲبن کاس چھُسے دِوان یتھ جماعتس منٛز، ییٚمِس جوانس دِلس دُکھ چھُ، یہِ آز کاسس دُکھ۔ یُس جوان پریشان، از کُن پریشانی منٛز نٮ۪بر۔ از جوانن خوشی، از جوانن دینی بیدٲری، از جوانن ہدایت۔ سُے اوس سٲری اندیش کاسی۔ وعظ وعظ۔ پانس ؤنِو، پانس، پانس، تھوڑا سوٗنٛچ پٲٹھۍ ؤنِو، سوٗنٛچ پٲٹھۍ پانس۔ دَپُس، وعظ وو، سٲری وعظ وو۔ وما علينا إلا